حیز حیز مستوراتن اس یوان چھ پیریڈ یتھ اس ونن چھ حیز پیریڈ مینسز ات صورتس من چھ مستوراتن روز تھاون کن اجازت کی یعنی ات چھ پابندی اتس حالتس من ہیکن زن روز تھو بالکل ناجائز روز تھاون حیز کس حالتس من حیز کس حالتس من اتھے پہ بیاکھ اکھ حالت نفاس نفاس کیا گو کہ خاتون یل خلاص چھ گژھن یل امس ڈیلیوری چھ گژھن بچہ چھ زیوان امہ پتہ اس خون چھ یوان ات خونس چھ ونان نفاس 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 یہ چھ کم کھوت کم امچ مقدار بالکل کم آسی نہیں کہین اور زیادہ کھوت زیادہ چھ گژھن ڈیلیوری پتہ روزان امچ مقدار خون یوان یوان اکہ دوئی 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 ژتجہن دوہن تان ژتجہن دوہن تان چھ ہیکن روزیتھ زین نفاس کس حالتس من برحال بچہ زین پتہ اس خون تتھ چھ ونان نفاس اور اس پیریڈ یوان تتھ چھ ونان حیض یمن دوشوئنی حالتن من ہیکن زین خاتون ہیکن روز ثابت کی ہوت مز تہ پابندی ہوت مز تہ پابندی لیکن پابندی یل مکلی ون پی ات مز کی دہ نفاس کس حالتس مز پی کی دہ حیض کس حالتس مز پی کی دہ ات صورتس مز پتہ یمن روزن ہن قضا کرن ضروری اگر حیض کس حالتس مز نماز تہ پابندی نماز ہیکن پڑھتھ کی حیض کس حالتس مز ہیکن نماز تہ پڑھتھ نہیں کہین نفاس کس حالتس مز تہ ہیکن یہ نماز تہ پڑھتھ نہیں کہین کیاز ناپاک چھ لیکن حیض کس حالتس مز نماز پتہ معاف تن چن قضا کریں کی لیکن روزن کیا روزن چھ قضا ضروری کریں اور اتھے پہ نفاس کس حالتس مز روزے پین تمن روزن تہ کیا تمن روزن تہ قضا تمن روزن تہ قضا کریں تمن روزن تہ قضا کریں